امام باقر علیہ السلام کرنس پانٛژن عالمن سیر۔ تشوش لبی و طار عقلی، میٲنۍ عقل گٔے پریشان، میون دہان گوٚو بند، ییٚلہِ مےٚ یِمن پانٛژن عالمن ہُنٛد حُلیہِ وُچھ۔ کیٛاہ وَنان جناب جابر صٲب پانہٕ ووٚن؟ سپنم ناچک لال درٛینٛکھ آمو تی جواہر تہٕ لال۔ جواہر تہٕ لال، صبر کٔرۍزِ۔ جابر، بیٚیہِ وَس أچھ، بیٚیہِ مُژر مےٚ وَچہِ بیٚیہِ، بیٚیہِ مُژرایم۔ بہٕ ووتُس بیٚیہِ توٚتُے ییٚتہِ درٛایاے امام باقر علیہ السلام سٕنٛدِ کِنۍ۔ گۄڈٕ میٖر بدراتو۔ محل۔ سرینڈر کوٚرمُت آز 9، 8 ؤری۔ مےٚ چھُ لۄکٹہِ نِش سرینڈر کوٚرمُت لۄکٹِس نِش، ہتھیار ترٛٲومٕتۍ لۄکٹِس نِش آز برونٛہہ 8 ؤری۔ ییٚلہِ گرٮ۪ن زورٕ چھُس کھسان، بہٕ چھُس ترٛاوان ہتھیار۔ ہے، بہٕ چھُس گژھان جنگہِ منٛز، مےٚ چھُنہٕ پتہ۔ بیلیٹ گن کیٛاہ یا کیٛاہ گژھِ۔ یِتھَے کٔنۍ وٲتۍ یہِ اوس اَسہِ انوکھ اکھ پنٕنۍ ادا۔ حضرت زہرا کٔرِو عطا موجود پہاڑ تہٕ باقٕے۔ بہٕ ووتُس بیٚیہِ امام باقر علیہ السلام سُنٛد گرٕ۔ ییٚلہِ پانٛژن عالمن ہُنٛد خیر۔ محل۔ ییٚتہِ گۄڈٕنی مکان۔ بیٚیہِ وقت کوٚرمُت پانٛژن عالمن سیر کٔرِتھ۔ ییٚلہِ کوٚرُم یہِ سیر، امام باقر آم برونٛٹھ کُن۔ دوٚپُن، جابر، وۄنۍ وٕچھِتھ ژےٚ پانٛژھ عالم۔ وَلہٕ وۄنۍ کر یہِ امانت واپس حوالہٕ۔ یا امام کیٛاہ؟ جابر، یہِ عبا قبا تہٕ عمامہٕ، یہِ چھُ اَسہِ جدن رسول خدایَن دیُتمُت۔ پیغمبر صٲبن دِژیو جناب امیر المومنین، مولاہن کُشُر امام حسن علیہ السلام، امام حسینن بخش امام حسین علیہ السلام، امام حسینن کوٚر عطا ژوٗرمِس امامس تہٕ بابن کوٚر مےٚ محمد پاک۔ وۄنۍ بوٗزِو۔ کیٛاہ وَنان جناب جابر؟ امام آم برونٛٹھ کُن۔ عمامۃ قبا۔ جابر وَلہٕ واپس۔ کیٛازِ کہِ اگر جابر احساس کرکھ پننِس پانس، جٲیزٕ ہٮ۪کھ، تجزیہ کرکھ، ژےٚ پتہ ژےٚ کیٛاہ اوسُے سرس پٮ۪ٹھ اوسُے عمامہٕ رسول خدا۔ عمامۃ قبا۔ مۄلُل مالو، مۄلُل مالو، دوٚپنم، یہِ چھُ جد سُنٛد نِشان۔ جابر، یہِ واپس۔ کیٛاہ یہِ چھُ جد سُنٛد نِشان مۄلُل؟ وَلہٕ یہِ امانت کر واپس۔ ژٕ کر احساس پننہِ جایہِ، ژےٚ کیٛاہ اوسُے لٲگِتھ؟ جلباب کوٚرمُت اَسہِ عطا خالقن کوٚرمُت۔ ساداتو، یہِ لباس خالقن کوٚرمُت اَسہِ عطا۔ رسول سٕنٛدِ آلو، رسول سٕنٛدِ آلو۔ اَتھ چھُ وٲرِث رسول۔ تُہٕنٛدِ آلو۔ اللہ۔ یہِ چھُ پَے در پَے مُسلسل۔ پیغمبر صٲبن دیُتمُت حضرت علی مرتضیٰ، مولا احمد امام حسنس، تٔمۍ دیُت امام حسینس، تِمو پُشُر امام زین العابدین۔ پتہٕ ووت امام باقر۔ بس بزبانِ حال ونہٕ اکھ جملہٕ۔ شاید چھُ گژھان زیادٕ برونٛٹھ کُن۔ یا امام، یہِ عمامہٕ لوگ مےٚ، مےٚ وُچھ دُنیا نٮ۪بر باقٕے عالم، مگر یا امام، تُہۍ چھِو تمامن عالمن ہٕنٛدۍ مٲلِک، تۄہہِ چھُنہٕ عمامہٕ لاگنٕچ ضروٗرت کینٛہہ۔ مگر تُہۍ کیٛازِ حظ اَتھ کُن وُچھ وُچھ خۄش کیٛازِ چھُو؟ یا امام، ییٚلہِ تُہۍ اَتھ عمامس نظر چھِو کران، اَتھ قبایہِ نظر چھِو کران، تُہۍ کیٛازِ اوٚش وَسان قبایہِ نظر؟ امام باقر علیہ السلامس اوس یہِ بوزُن۔ دوٚپنس، جابر، فرمونس، جابر، کیٛاہ ووٚنُتھ؟ یا مےٚ کیٛازِ چھُ اوٚش وَسان؟ ژےٚ ما چھے پتہ مےٚ کیٛازِ چھُ اوٚش وَسان؟ یوٗکُن چھُ یاد پٮ۪وان اَسہِ۔ سانٮ۪ن گرن چھِ ماتم سراے بنان ییٚتہِ۔ یِمن چھِ یاد پٮ۪وان۔ ژےٚ پتہ أسۍ کیٛازِ وَنان یِتھ پٲٹھۍ پاگل؟ کیٛازِ عمامس کُن نظر کران؟ کیٛازِ یہِ چھُ اَکُے عمامہٕ یُس میدانِ کربلاہس منٛز اَکہِ ہیوٗ سُمبرن باسان۔ یُس میدانِ کربلاہس منٛز۔ انعام تعبیر پننہِ جایہِ۔ دپان شاید یہِ انعام اوس امام حسن مجتبیٰ۔ تۄہہِ بوٗزِو امام حسن ناو کِتھ پٲٹھۍ کران تعبیر تہٕ تعبیر صاحبِ کلام۔ خدا صٲب کٔرِنَس غریٖقِ بحرِ رحمت۔ زہر لد امام حسن۔ امام حسین بوے ووت، کیوں مندراو پیش امام حسن۔ امام حسن مجتبیٰ، أمِس سحر کہِ شدت پٮ۪ٹھ عباس صٲبُن پنٕنۍ وار، عباس صٲبُن امام حسن، بسترس پٮ۪ٹھ پیوٚو سُہ، سید شہداء سٕنٛز برابر امام حسین۔ عباس صٲبُن محبوب، تیُتھ پھوٚرُس زہرِ امام حسن مجتبیٰ، تُہۍ وٕچھِو ترٛٲوِتھ عمامہٕ۔ امام حسن۔ بہٕ کران ذٲکِر بزبانِ حال بیان۔ پَتہٕ شاید ما ووٚن امام حسن یِتھ کٔنۍ۔ اکھ نظر کٔرٕنۍ امام حسینس کُن، عمامہٕ وٲلِتھ امام حسین علیہ السلام ووٚن۔ بیٛاکھ نظر کٔر امام حسن جناب زینبس کُن۔ دوٚپنس، پزِ نہٕ آسٕنۍ میانہِ دٔنیا۔ مرضیہ فاطمہ زہرا، پرٛٮ۪تھ کٲنٛسہِ بٮ۪مارس بخش شفا۔ ییٚلہِ امام حسن یہِ وصیت کران چھُ، جناب زینب، میٲنۍ بیٚنہِ، ژےٚ تھاو گِلاس چیٖز أمِس میٲنِس علل خانس۔ یہِ کیُتھ مہراز کرہن کربلا، یَتھ سُنٛد مُدعا تہٕ مقصد چھُ حاجی شہادت۔ یُس تَتہِ کُنہِ یَتھ سُنٛد سرنامہٕ چھُ۔ میٲنۍ بیٚنہِ، ژےٚ آسہِ تیُتھ مہراز میدانِ کربلاہَس منٛز، یُس گُرِس پٮ۪ٹھ آسہِ، ناو آسہِ قاسم۔ گُرِس پٮ۪ٹھ آسہِ تہٕ آسہِ قاسم۔ مگر ییٚلہِ گُرِ پٮ۪ٹھ ؤسۍ پیٚیہِ، گُرۍ میٲنِس مہراز کٲنٛسہِ مُقابلہٕ۔ أمۍ سُنٛد مُدعا تہٕ مقصد آسہِ شہادت۔ اما پوٚتُر ماریو، پوٚتُر سارِ خٲطرٕ بحال مظلوٗم کربلا۔ مہراز کٲنٛسہِ کُنہِ جایہِ چھُ دوٗرِ بوزان۔ شہزادٕ کٲنٛسہِ کُنہِ جایہِ چھُ دوٗرِ بوزان۔ آ، محبو۔